السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہیٚتھ چھُس بہٕ تُہُنٛد میزبان سید عابد حسین گوہر بیٚیہِ اَکہِ پھِرِ حٲضرِ خدمت۔ دوستو، أسۍ چھِ آز کل مضموٗنِ خالق الکلام پران تہٕ آز کرو اَمیُک بیٛاکھ اکھ قسط پیش، بیٛاکھ اکھ دردِ چیٖر پیش۔ تۄہہِ چھم گُزٲرِش زِ تُہۍ روٗزِو یہِ چینل وٕچھان، سبسکرائب کران، لائک کران تہٕ پنٕنۍ کمنٹ دِوان۔ تُہُنٛد لائک کرُن، تُہُنٛد سبسکرائب کرُن روزِ مےٚ ہدیہِ تہٕ میون مُدعا و مقصد یُس زن چھُ، سُہ گوٚو یہِ زِ کٲشِر مرثیہِ بین الاقوٲمی سطحس پٮ۪ٹھ زٲنیاب کرٕنۍ، اَمیُک طرز تہٕ اَمیُک تحریر دُنہِکٮ۪ن کوٗنن کوٗنن تام واتناوُن تہٕ ییٚتنس تہِ مرثین ہٕنٛدِ شیدٲیی چھِ، لولہٕ وٲلۍ چھِ، قدر کرن وٲلۍ چھِ، یہِ نسٲیی ادب زانن وٲلۍ چھِ، تِمن تام واتہِ اَمیُک میچھر، اَمیُک بجر تہٕ اَمِچ عقیٖدت۔ ؤلِو کرو پیش مضموٗنِ خالق الکلامُک یہِ بیٛاکھ قسط۔ تۄہہِ چھُ مےٚ ووٚنمُت زِ ییٚمہِ مضموٗنٕکۍ مصنف چھِ مُنشی محمد یوسف علیہ الرحمہ۔ کرو بسم اللہ۔ کوتاہ ظلمِ کربلا نیرِ زِوِ میانہِ۔ چھم دٲدۍ کتھا پھیران، گوم سن بوزن عام۔ ییٚلہِ امام حسینس مٲرِکھ بٲے تہٕ گابرو۔ اوس ودان شہیدن ہٮ۪تھ روبرو۔ اوس ودان وزیر آس گوم ڈاس۔ عباس مارن چانہِ۔ وفادار بایو چانے سۭتۍ دۄکھ شاہس نُن مشام۔ از کُنہِ یی نا باب شاہ حیدرو۔ سُے مسافرن لاگہِ تعزی دارو۔ ادٕ گرا پوٚتُر بوٚچھِ ہے شاہ اکبرس کوچھِ کلو۔ بہہ بہہ چھے ژےٚ دارِ، ژےٚ وٲنٛسہِ اَڑٕ لیٚچہِ ترٛٲوتھم زُلو۔ پوٚترو ژٕ اوسہم خانہٕ مول کر ییٚنہِ۔ ادٕ اوس گرا اتھٕ مُژرِتھ قٲسمس منٛز وُچھان۔ بہٕ وندٕ یو جان ولو شاہس ننہِ خاندارو۔ چھی کیٛاہ پننہِ رتہٕ سۭتۍ جگرو شوٗبان مٔنٛزِ زٲلۍ۔ زیبان سرس کانہٕ پرن ہُنٛد سپرو کاکلن رتہٕ زٲلۍ۔ گوہم ینہِ والہِ ہاوان مٔنٛزِ اتھٕ۔ پرٛژھی ما باب پوترو ژےٚ منٛز کٲنٛسہِ لٔجی نا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔